السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئے ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم گئے تھے سوپور سے 15 کلومیٹر دور مقام۔ وہاں پر ایک جگہ ہے جہاں پر ایک بزرگ نے، اللہ کے دوست نے چنار کا درخت لگایا تھا، وہ بھی الٹا، اور آج بھی الحمدللہ وہ درخت موجود ہے وہاں پہ۔ اس کے پیچھے کیا ہسٹری ہے، یہی آج ہم جاننے کی کوشش کریں گے وہاں جا کے۔ تو ویڈیو کو آپ ضرور اینڈ تک دیکھنا، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور آپ سبسکرائب کریں۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حض؟ مےٚ حض ناو غلام مصطفیٰ نازکی۔ تہٕ یَتھ جایہِ کیٛاہ چھِ وَنان؟ یَتھ جایہِ چھِ وَنان مقامِ شہیٖد میٖر۔ شہیٖد میٖر۔ شہیٖد میٖر۔ یَتھ جایہِ کیٛازِ پیوٚو ناو شہیٖد میٖر حض؟ چوٗنٛکہِ یہِ چھِ جاے، جایہِ ہُنٛد ناو چھُ مُقام۔ مُقام۔ آ، مگر شہیٖد میٖر صٲب یُس یور آمُت چھُ گۄڈٕنٮ۪تھ، اہن حض۔ سُہ چھُ سرینگرٕ پٮ۪ٹھ آمُت۔ تَس چھِ کینٛہہ رِشتہٕ دار حض سوپور، عبدالصمد شاہ چھُ تٔمِس حض ناو۔ عبدالصمد شاہ۔ اہن حض۔ بِلکُل۔ تہٕ تٔمۍ چھُ ییٚتہِ پانہٕ قیام کوٚرمُت تہٕ پَتہٕ چھَس یہِ بوٗنۍ تہِ حض لٲجمٕژ۔ عبدالصمد شاہ، ییٚمۍ سٕنٛز زیارت چھِ سوپرٕ کالجَس نِش حض۔ بِلکُل۔ تِمَن کیٛاہ واتہِ ہے یہِ؟ تِمَن واتہِ بوے حض دَپان۔ بوے حض۔ آ۔ تہٕ ییٚمہِ جایہِ ہٕنٛز ہسٹری کیٛاہ چھِ، یُس یَتَتھ یہِ بوٗنۍ چھِ لَگٲیِتھ؟ آ۔ تہٕ ییٚمہِ جایہِ ہٕنٛز ہسٹری کیٛاہ چھِ؟ ییٚمہِ جایہِ ہٕنٛز ہسٹری چھِ اَسہِ بوٗزمٕژ کہِ یہِ ہسا چھِ تٔمۍ بُزرگَن لٲجمٕژ تیہرِ کَنہِ۔ تیہرِ کِنۍ؟ آ، تیہرِ کَنہِ لٲجمٕژ تہٕ اہن حض۔ پَتہٕ چھِ کھٔژمٕژ۔ اَمیُک لَپیٹ چھُ لگ بگ 155 فُٹ حض زیوٗٹھ۔ نہ، لَپیٹ اَمیُک۔ اچھا، کھجر۔ آ، تہٕ اَمِچ جسامت چھِ واریاہ کینٛہہ تہٕ بیٚیہِ چھِ یَتَتھ أسۍ پرٛٲنۍ حض یَتھ وَنان حض ناو، ہے، یہِ ہسا چھِ دستگیٖر صٲبٕنۍ بوٗنۍ۔ دستگیٖر صٲبٕنۍ بوٗنۍ۔ آ، تہٕ مگر چھِ یہِ شہیٖد میٖر صٲبَن لٲجمٕژ۔ لٲجمٕژ چھَنہٕ لٲجمٕژ۔ آ۔ تہٕ پَتہٕ چھِ یِم ٲسۍ ییٚتہِ نِوان کینٛہہ تبرُکات پانہٕ، کٲنٛسہِ آسہِ ہے بٮ۪مار آسہِ ہے، کینٛہہ آسہِ ہے۔ صحیح کَتھ۔ تہٕ تَس ٲسۍ نیران پَنٕنۍ حاجات۔ ٹھیٖک، ٹھیٖک۔ تہٕ چوٗنٛکہِ پَتہٕ چھِ ییٚتہِ تہِ مسجد شریٖف تہِ، یہِ تہِ چھِ اَتھ سۭتۍ مُنسلِک۔ تہٕ یَتھ منٛز تہِ چھِ واریاہ بُزرگو نِماز پٔرمٕژ وغٲرٕ۔ ییٚتہِ چھُ اَکھ بُزرگ اَکھ شریٖف صٲب، یُس سٮ۪ٹھاہ تھدِ پایُک بُزرگ چھُ ییٚتہِ اوسمُت۔ بِلکُل۔ عبادت کران اَتھ مسجد منٛز۔ ہُتہِ چھُ سُہ کہِ روزٕ ہن گٔنٛڈِتھ۔ گٔنٛڈِتھ چھُ روزٕ۔ بیٚیہِ اوس یہِ تلاو حض، تہٕ دَپان ٲسۍ یہِ عبدالشہیٖد میٖر صٲب چھُ، ٲسۍ یَپٲرۍ اوس آب حض وَسان۔ اہن حض۔ ناگَن ہُنٛد۔ ٹھیٖک۔ تہٕ یَتھ اوسمُت سُہ چھَلان حض پانَس بُتھ سیوٚد، وضوٗ بَناوان وغٲرٕ۔ اَتھ تَل چھِ دَپان حض اَکھ کٔنۍ اَکھ۔ تہٕ اَسہِ تہِ چھُ وٕچھمُت، یِم پرٛٲنۍ ٲسۍ یور حض یِوان، بَناوان ٲسۍ یَتھ ژۄچہِ، بیٚیہِ ٲسۍ توشہٕ ووشہٕ ٲسۍ کَران۔ تہٕ اگر روٗد پیٚیہِ ہے نہٕ کِہیٖنۍ، ٹھیٖک۔ تہٕ پَتہٕ ٲسۍ أتھۍ پازان کَران۔ تہٕ اللہ تعالیٰ اوس حل مُشکِل کران تہٕ ییٚتہِ ٲس پٮ۪وان پَتہٕ باران تہِ۔ آز تہِ چھےٚ یَتھ جایہِ، اگر یہِ کھنان چھِ، یہِ جاے چھِ یہِ، اہن حض، آ، یہِ جاے چھِ۔ اہن حض، آ۔ تہٕ اگر آز تہِ چھِ اَتٮ۪تھ کھنان، اَتہِ چھِ نیران سُہ کٔنۍ۔ اہن حض، آ۔ تہٕ پَتہٕ چھِ روٗد پٮ۪وان حض۔ روٗد حض، آ، ییٚلہِ خۄشک سٲلی ٲس کران۔ تِمن شَتَن پٮ۪ٹھ نیران، تیٚلہِ گژھو أسۍ أنٛدرٕ بِلکُل حض، مطلب، ذِکرِ اذکار کَرٕنۍ۔ ذِکرِ اذکار کَرٕنۍ۔ بِلکُل۔ صحیح کَتھ۔ ہُتھ پٲٹھۍ نہٕ کینٛہہ، یِتھ پٲٹھۍ وَسہِ کَتھ نہ۔ نہ۔ ییٚلہِ مسجد منٛز باضٲبطہٕ۔ اچھا، یُس یہِ بوٗنۍ چھِ پٔتۍ کِنۍ، یہِ چھِ اُلٹہٕ لگٲومٕژ تِمو حض۔ تیہرِ کِنۍ۔ کانٛہہ ثبوٗتا چھا ییٚمہِ سۭتۍ یہِ نَنان چھِ، یہِ چھِ تیہرِ کِنۍ لگٲیِتھ؟ اچھا، بُزرگن ہُنٛد چھُ وَنُن حض یہِ۔ تی چھُس بہٕ تہِ وَنان حض۔ آز چھُو تُہۍ وَنان، یہِ چھُ اَسہِ بُزرگن نِش تہِ بوٗزمُت، یہِ بوٗنۍ چھِ آمٕژ تیہرِ کِنۍ لگنہٕ، پَتہٕ چھِ یہِ کھٔژمٕژ اَمے آیہِ حض۔ تہٕ وٕنکیٚنَس تہِ چھِ موٗجوٗد۔ اَتھ آسَن گٔمٕتۍ یِمَے 600 ؤری تام۔ ٹھیٖک حض۔ یِمَن کیٛاہ اوس اَصلی ناو پَنُن، یِمَن بُزرگَن؟ عبدالشہیٖد میٖر۔ عبدالشہیٖد میٖر۔ یِہٕنٛز چھا ییٚتہِ زیارت کُنہِ جایہِ کانٛہہ؟ یِم کَتٮ۪تھ چھِ دفن آمٕتۍ کرنہٕ حض؟ کَتہِ حض؟ ییٚتہِ چھِنہٕ تھکھ کٔرمٕژ۔ تہٕ یہِ چھُنہٕ پتہ کینٛہہ کَتھ جایہِ چھِ دفن حض۔ صحیح کَتھ، صحیح کَتھ۔ ٹھیٖک، ٹھیٖک۔ بُتھ چھُ اوسمُت ییٚتی چھَلان حض۔ ییٚمیُک اعتقاد چھُو تۄہہِ۔ بِلکُل، بِلکُل، بِلکُل۔ تَمہِ سۭتۍ چھِ أسۍ حاجت پَنٕنۍ۔ پَنٕنۍ کٲم اگر کٲنٛسہِ کینٛہہ چھِ آسان، تہٕ پَتہٕ کیٛاہ چھِ یور واتان چھِ کَران تُہۍ پَنٕنۍ کٲم، پَتہٕ چھِ نیران پَنٕنۍ کٲم۔ ٹھیٖک۔ اہن حض۔ ٹھہران چھِنہٕ ضوٚرَتھ کینٛہہ۔ کٲنٛسہِ ما گوٚو ییٚتہِ کینٛہہ، اگر کٲنٛسہِ چھوڑ اَتھ سۭتۍ، پَتہٕ ما گوٚوُس کینٛہہ؟ کانٛہہ سٹیج چھےٚ یِوان؟ ٹھیٖک، ٹھیٖک حض، ٹھیٖک۔ شریٖف چھُنہٕ حظ اَسہِ؟ اہن حظ۔ یہِ چھُ بِلکُل سُہ تَمی وقتٕچ اَتہِ چھِ باسان مسجد منٛز۔ تَمے وقتٕچ مسجد چھِ یہِ۔ یہِ چھُ تَمے وقتٕچ۔ چھُ گۄڈٕنِچی مسجد یہِ۔ تَمہِ پَتہٕ بَڑیو ییٚتہِ پاپُلیشن تہٕ اچھا۔ بَنایو دوٗر دوٗر مسجد بیٚیہِ زٕ ژور تہٕ مگر گۄڈٕنِچ مسجد چھِ یِہوٚے۔ ٹھیٖک حظ۔ تہٕ مسجد شریٖف چھِ یہِ حظ۔ اگر تُہۍ پانہٕ تہِ اَتھ مسجد منٛز نٮ۪ماز پٔرِو نہ حظ، اہن حظ۔ اَتھ چھُ زبردست سرور یِوان۔ سکوٗن چھُ میلان اِنسانَس۔ صحیح کَتھ۔ خۄداے سُنٛد گَرٕ آسہِ، بیٚیہِ ؤلِیَن ہٕنٛز نظر چھِ آسان، یہِ چھِ واریاہ کینٛہہ آسان۔ احتیاط کران أسۍ سٲری، چوٗنٛکہِ وۄنۍ گوٚو اَسہِ ہِشی کَتھ۔ اہن حظ، وۄنۍ چھِ اَمے حِساب پردٕ یِوان تھاونہٕ۔ یور چھِ نیاز ویاز اَنان لوٗکھ ترٛٲیِتھ۔ خاص کر پننہِ گامٕکۍ چھِ یِوان۔ اعتقاد چھِ ییٚتہِ برابر لوٗکَن۔ یِوان چھِ بٮ۪مار وٮ۪مار، ییٚتہِ اوس حکیٖم صٲب۔ اہن حظ۔ پَتہٕ ٲسۍ کھسان بٮ۪مار، تِم ٲسۍ گۄڈٕ یَتھ دِوان پھَشا۔ ٹھیٖک۔ اورٕ ٲسۍ وَسان اَصٕل، أسۍ ٲسۍ گَرِ تازٕ۔ بیٚیہِ اوس اَسہِ ناگُک آب یُس یَتھ یِوان اوس، تِم ٲسۍ دِوان ترٛیش دما تَمیُک۔ ٹھیٖک۔ تِمَن ٲس گژھان شفا کران۔ شفا اوسُکھ کران رب العالمین۔ تہٕ مگر یَتَتھ ٲسۍ تِم تہِ ٲسۍ دم ترٛاوان۔ دم ٲسۍ ترٛاوان۔ بس، یہِ چھُ بُزرگن ہُنٛد۔ صحیح کَتھ، اُہُنٛدُے اوس۔ بِلکُل، بِلکُل۔